السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖک؟ ہے، بہٕ ہسا چھُس، مگر وۄنۍ ترٛاو ژٕ، مٔشتھٕے گٔیی ژےٚ، نہ فونہ زانٛہہ، نہ میسیجہ، ہاں؟ اَدٕ ژٕے کٔرۍ زِہا فون۔ اَدٕ ژےٚ چھے پَیی، بہٕ چھُس یارٕ غریٖب۔ تِم کَتہِ اَنہٕ پونٛسہٕ ترٛاو فونَس تہٕ۔ کینٛہہ کارا وارا کٔرۍ زِہا۔ اورٕ کیٛاہ کار کرنے ژٕے وَن، اورٕ کیٛاہ لَبَن تہِ ما تھُسۍ دٲرۍ دٲرۍ تہٕ رَٹَکھ رۄپیَس 300، اورٕ کُسٕے دِیَم؟ کیٛاہ حظ یہِ موٚزوٗرۍ ووٚزوٗرۍ کٔرۍ زِ۔ موٚزوٗرۍ لَگہٕ نہٕ بہٕ کینٛہہ۔ ژٕ وَن مےٚ، ژٕ کَتہِ چھَکھ آز کَل آسان؟ نٔے، مےٚ گوٚو ژےٚ یوٗتاہ کال وٕچھنَسٕے۔ ژٕ چھَکھ آسان أنٛدرٕ کَنَے۔ بہٕ ہا کَران پَننُے کار۔ کیٛاہ ہے نٔے توتہِ، مےٚ تہِ وَن تہٕ یہِ کار کیٛاہ چھَکھ کَران؟ یہِ پَزی نہٕ ژےٚ وَنُن۔ توتہِ نٔے۔ وۄنۍ یارٕ، بٔے رِشتہٕ دار چھُسو۔ اَتھ منٛز چھِنہٕ رِشتہٕ دار آسان والٕنۍ، یہِ چھُ تیُتھُے کار۔ ہے، تَلَے وَن وۄنۍ، وۄنۍ بٔلۍ تڑپایکھٕے ہوت۔ اگر ژےٚ بہٕ کار وَنَے، تیٚلہِ چھُے ژےٚ تہِ کَرُن۔ پونٛسا وونٛسا چھِسا؟ غلبہٕ ییٖتیٛاہ ژٕ ژھانٛڈَکھ۔ تیٚلہِ ہے ریڈی، ریڈی۔ رِسک ما چھَس؟ نہ، نہ، سُہ مہٕ بَر ژٕ پَرواے، رِسک چھَس نہٕ کینٛہہ۔ اچھا، وَن۔ مُخبِری چھے کَرٕنۍ، کَرکھا؟ ژٕ ٲسکھے کران مُخبِری اَمہِ برٛونٛہہ؟ مےٚ گوٚو واریاہ کال کران۔ پونٛسہٕ وونٛسہٕ رٔٹِتھ کینٛہہ؟ غلبہٕ۔ بہٕ سونٛچے، بہٕ وَنے ژےٚ صُبحن جواب، بوٗزتھا؟ کَرٕ بہٕ، بہٕ کَرٕ، بہٕ کَرٕ۔ وۄنۍ گوٚو یہِ نہٕ کَتھ نیرِ نٮ۪بر تہٕ۔ کینٛہہ چھُنہٕ پَرواے۔ مےٚ آسہِ وٕنہِ نیرنَے تہٕ تَمہِ برٛونٛٹھٕے ژیٹن مےٚ۔ نہ، نہ، کینٛہہ چھُنہٕ پَرواے، ژٕ سوٗنٛچ زِ۔ بہٕ وَنے، شامَن وَنے بہٕ، بہٕ کَرَے فون، ہہ؟ اَدٕ کیٛاہ۔ تُل سا، بہٕ نیرَے۔ تُل نیر، خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ بھایا، ٹھیٖک ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ فِٹ؟ اَوا لَگے۔ ژٕ کیٛاہ نا نوٚنُے نیران؟ ہتو، ژےٚ چھے پَیی، واریاہ کال ہٮ۪تھ اوسُس بہٕ کار ژھانٛڈان۔ اچھا۔ دَپیٛاو مےٚ، بہٕ کَرٕ ہُہ کار، یہِ کار، بہٕ کَرٕ ہُہ۔ اَتہِ باسیوم سٲرسٕے پونٛسہٕ لَگان۔ پوٚزُے چھُ۔ وۄنۍ سَمکھیو مےٚ راتھ نفرا اَکھ، اَوَے آس بہٕ ژےٚ نِش تہِ۔ مےٚ سَمکھیو راتھ نفرا اَکھ، تٔمۍ ووٚن مےٚ یُتھ کارا، رۄپَے چھِنہٕ یورٕ لاگٕنۍ تہٕ کماوان کیٛاہ چھُ تو؟ مےٚ توٚر نہٕ پانَس فِکرِ، مےٚ باسیو گۄڈَے، بوٗزتھا؟ پَرُس گوس بہٕ تُہُنٛد تہٕ پَرُس ٲسۍ تِم ژھیٚیہِ مکانَس منٛز روزان۔ بہٕ گوس اوترٕ، اما، تٔمۍ چھِ بٔڑ بِلڈِنٛگا بنٲومٕژ۔ نو واللہ چھے۔ خۄدا رسوٗلَس پَتہ، پَزرے ووٚن مےٚ۔ کار کیٛاہ چھُ مےٚ تہِ وَن۔ بہٕ آوُس اَوَے ژےٚ نِش، بوٗزتھا؟ اگر کَرٮ۪کھ تہٕ یہِ چھُے پانَس تام، بوٗزتھا؟ مُخبِری چھِ کَرٕنۍ۔ کیٛاہ؟ مُخبِری۔ تو بہٕ ناو کَرے، بہٕ ہا کھٮ۪مہٕ پَنٕنۍ ہاکہٕ بَتہٕ، بہٕ ہا دِمہٕ ترٛٮ۪ن دۄہَن پھَکہٕ، مگر مُخبِری کَرے نہٕ کینٛہہ۔ ہَتو، پَشتاوَکھ، یا یی دارِ کِنۍ وٕنکٮ۪ن أنٛز، مہ تھاو دٲر بنٛد۔ تھاو دٲرٕے وۄنۍ بنٛد، ژٕ پَشتاوَکھ پَتہٕ۔ شُرۍ زٕ چھی گرِ، تِم چھی بِچٲرۍ اَڑٕ پھٔلی۔ ہتو۔ یہِ نہٕ تِمن کینٛہہ گژھی۔ ژےٚ روٗدُے ہمیشہِ، تُہۍ روٗدِو۔ او تَلو نیر، نیر، پالکہِ کَلاے ہیوٗ چھُتھ کوٚرمُت۔ شبنم، ژٕ کیٛاہ سونٛچان؟ کِہیٖنۍ نہٕ۔ تہٕ کیٛاہ چھِ یَتھ وَنان، مشورٕ کوٚر مےٚ۔ اچھا۔ مےٚ گٔے راتھ ڈٲکھ تہٕ ٲخٕر تہٕ کوٚرُم مشورٕ۔ ٹھیٖک گوٚو۔ مشورٕ کوٚر مےٚ یی، بہٕ کَرٕ کار، تِکیٛازِ ییٚتہِ چھِ زندگی، پَیی چھَنہٕ پگاہ آسوا نہ آسوا۔ یِمَے دۄہ کَڑہوس، تِمَے دۄہ کَڑہوس شونٛٹھ ہی، بوٗزتھا؟ اَوَے موٗجوٗب آوُس بہٕ ژےٚ نِش۔ مےٚ دوٚپ، ژےٚ پرٛژھے بہٕ کَرُن کیٛاہ کیٛاہ چھُ مےٚ۔ اچھا۔ مےٚ وَن تہٕ ژٕ مےٚ، کار گوٚو ٹھیٖکٕے، مگر مےٚ کَرُن کیٛاہ چھُ تہِ وَن تَم۔ ژےٚ چھُے نہٕ کَرُن کِہیٖنۍ، ژےٚ چھے نظرا وظرا تھاوٕنۍ، باقٕے چھُے نہٕ کَرُن کِہیٖنۍ۔ بیٚیہِ دِمَے ژےٚ بہٕ فون، تہٕ یہِ گوٚو فون، اَتھ چھِ سِم میٛٲنۍ لٲگِتھ، سٲنۍ سِم چھِ اَتھ لٲگِتھ۔ تہٕ ژےٚ چھے نظرا گُزرا تھاوٕنۍ، ژےٚ فون وون آسی کَرُن، ییٚمی پٮ۪ٹھ کَرَکھ۔ بدل کُنہِ نمبرٕ پٮ۪ٹھ کٔرۍ زِ نہٕ مےٚ فون وون کِہیٖنۍ۔ یہِ چھا فیس بُکَس نظر تھاوٕنۍ، فیس بُکَس، ویس بُکَس؟ اَوا، اَوا، فیس بُکَس چھِ تھاوٕنۍ نظر۔ یہِ تہٕ نار سٲرسٕے۔ اگر نہٕ ہُہ کار کَرٕ تہٕ سِم کَرَس نٮ۪بر، 4G phone بَنیو۔ مہ کر پاگل أزی۔ أتھۍ چھِ مےٚ تھاوُن، بیٚیہِ کیٛاہ چھُ مےٚ، بیٚیہِ ما چھُم کینٛہہ کَرُن؟ بیٚیہِ چھِ ژےٚ اَپٲرۍ یَپٲرۍ نظرا وظرا تھاوٕنۍ، دۄہَس چھُے ژےٚ شۄنٛگُن وۄنٛگُن تہٕ راتَس چھُے ژےٚ وۄتھُن، تھاوٕنۍ نظرا گُزرا پنٛنِس علاقَس، پنٛنِس پوٗرِس تھاوٕنۍ نظرا وظرا، نفرَن تھاوٕنۍ نظر، اورٕ یورٕ ما یی کانٛہہ تہٕ اسٲمیا وسٲمیا ما یی کانٛہہ۔ یُتھُے یِوان آسہِ، بہٕ آسہٕ لگاوان فون نا؟ آ، ژٕ ٲسۍ مےٚ لگاوان فون، پتہٕ چھِ تتہِ اَپور سٲنۍ کٲم۔ اچھا، ریٹھا کیٛاہ گژھِ أکِس؟ اتھ چھِ گژھان 5 أکِس ریٹ۔ تہٕ 5 رۄپیَن پٮ۪ٹھ کُس کرِ کار اورٕ؟ 5 رۄپیہِ نا، 5 لچھ۔ 5 لچھ ہے؟ تہٕ کیٛاہ چھِ یَتھ وَنان؟ مےٚ باسان، گۄڈٕ کَرٕ بہٕ تیٚلہِ اَکھ کٲمہ۔ اچھا۔ مےٚ چھُ پِتٕر، تٔمۍ تُل مےٚ جٲڑٕ۔ بہٕ بَرَن سُہ پرٛانہِ جایہِ منٛز، گَن ژھٕنَس یورٕ نقلی سۭتۍ، تُہۍ کَرو فون، تٔمِس دیٛاناو پرٛٮ۪تھ رۄپیَس 5 لَچھ رَٹو۔ مہ کر باورگی، وۄتھ وۄنۍ نیر، ژیر گوٚو۔ میٛانٮ۪ن کَتھَن پٮ۪ٹھ کَریوس وۄنۍ اعتبار تۄہہِ زانٛہہ تہٕ مگر ژٕ وَن تہٕ مےٚ، چون سُہ یار کَتہِ چھُ آسان آز؟ او، سُہ آسہِ بِچور، دوٚپُن کینٛہہ تام نوکری لوٚگُس بہٕ۔ تو کیٛاہ نوکری نو؟ سُہ کَتھ لَگہِ، سُہ اَن پَڑھ۔ پٮ۪وان پونٛسہٕ وونٛسہٕ دِنۍ کِہیٖنۍ، سُہ چھُ یِتھَے پٲٹھۍ پیٹھی۔ خبر کٔمِس سۭتۍ چھَن کَتھ کٔرمٕژ درٛالَس سۭتۍ، آز پِرٛژھنایہِ اَسہِ بیٚیہِ۔ زٕ نمبرٕے۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا یار چھا ٹھیٖک؟ ہے، کیٛاہ سا ہے، ژٕ چھُکھ آز ہاے فاے گوٚمُت، ہا؟ آ، ہاے فاے یار، زندگی کیٛاہ چھِ، زندگی کیٛاہ چھِ؟ ییٚتہِ چھِ ہاے فایی پٮ۪وان روزُن۔ نہ، مہ وَن ٹَر کینٛہہ تام، کار چھُکھ کران۔ کارٕے چھُس بہٕ کران، تُہۍ ؤنۍتو مےٚ، تُہۍ کیٛاہ کران؟ بہٕ ہسا بِہتٕے، کیٛاہ کرو؟ اورٕ تہِ ہرتالٕے۔ کیٛاہ چھُ باسان تۄہہِ مےٚ آزٲدی ہِنٛدۍ؟ تَتھ کینٛہہ نہ او، چھُنہٕ کَلہٕ آزٲدی۔ پیٚیِن پَتھر میون، أسۍ نِمو پگاہ تہِ آزٲدی، آز تہِ آزٲدی۔ کٲلۍ کٮ۪تھ چھُس بہٕ نِتھٕے۔ یہِ کَتھ کٔرٕتھ نا وٕنکٮ۪ن، دٔگنہِ کٔرۍ زِ نہٕ اَسہِ تہِ پگاہ آزٲدی۔ دٔگنہِ کٔرٕتھ کَتھ، کھکھٕر دِمہوے پایپہِ کُن گنٛڈتھ، ایازان ترٛاوَتھ لال چوکَس منٛز۔ ژےٚ چھے زیادَے تیزر، بوٗزتھا؟ او، مہ کر شور۔ پَشتاوِ۔ بہٕ اَنَے پُلیٖس ٹاس اگر مےٚ تام آوٕے۔ بوٗزتھا؟ بہٕ نیرَے۔ نیر۔ أمِس کَتھ پٮ۪ٹھ کھسان مٮ۪نٛگن جہالات، نا؟ کھوٚتمُت گُمنڈ آز چھُنہ لوگمُت کرٛہُن قمیٖض یزار۔ تو کرٛہنِس قمیٖض یزارس ژھٕن ژٕ بلاے، یہِ نا آزٲدی سۭتی نو۔ یی گوٚو نا، اَسہِ چھِ کَہَن رٔمٕژ گاو۔ نٔو کَتھ روزان 9 دۄہَن۔ یہِ وَسہِ اَسہِ تَن کھورَن تَل وَسہِ یہِ۔ پَکھ ژٕ۔ مگر یہِ سہیل چھُ کھوٚتمُت زیادَے نَکھَس، بوٗزتھا؟ أمۍ وٕچھ زٔٹ کیٛاہ کٔر، اس لیے پَزِ اَتھ کاروٲیی کَرنی۔ ہیلو، شبنم۔ ہتے تُہۍ کٕم نَے؟ ژےٚ دیُتتھم راتھ فون تہِ، سِم تہِ۔ بہٕ حظ چھُس تُہنٛدِ گینٛگہِ ہُنٛد اکھ نفر۔ اوا، سُے چھُس۔ دوٚپمی، یُس یہِ سہیل چھُنا سہیل؟ آ، سُے۔ أمِس چھُ زیادَے پَہَم، بوٗزتھا؟ أمِس چھُ پھٹہٕ پھُکار زبردست۔ أمِس اگر گَن بَنہِ ہا، یہِ دِیہِ ہا مےٚ گوٗلۍ ٲدۍ۔ اس لیے کر ژٕ کٲم، بہٕ دِمہو یورَے تہِ تۄہہِ پونٛسہٕ تہٕ یہِ تُلناوتَن ژٕ۔ اوا، اے، سۄ گٔے مہربٲنی۔ تُل، تُل۔ بس سہیلو، کھٮ۪تہٕ وۄنۍ میٚژ۔ خبر أمۍ شبنمن تہِ کوٚر نہٕ فون کینٛہہ۔ پریشٲنی۔ اوہ، اوہ، ناوٕے ہوت ہیوٚتُم۔ شیطان کا نام لیا، انسان حاضر، ہاں؟ السلام علیکم شبنم جان۔ بخۄدا اوسُس چٲنی کتھ کران۔ نہ خۄدا رسول چھُے۔ گری دیٛانووہسا؟ خۄش کوٚرتھس واللہ، خۄش کوٚرتھس۔ شامن ووتسٕے بہٕ 4500 ہٮ۪تھ اوٗرۍ، بوٗزتھا؟ آ، شُکریہ، شُکریہ، شُکریہ۔ اَصٕلے کوٚرُتھ نا، تٔمِس اوسُے پھٹہٕ پھُکار زبردست۔ تٔمۍ لاجے مےٚ راتھ تٔتھی چوب دِنۍ، بوٗزتھا؟ سُہ ژھٕنے مےٚ سیر تُلِتھ۔ یہِ کٔروٕ اَصٕل کٲم، میٛانہِ گَوٕ کٔروٕ کٲم۔ تُل، آ، آز تھاو بہٕ نظر بِلکُل۔ ژٕ مہٕ بَر ٹٮ۪نشن، بہٕ کَرَے تَمہِ ساتہٕ ٹیلی گرٛام۔ تُل، تُل۔ وٕچھ تا بہٕ، ڈاکر تہِ لٔگۍ کھسنہِ۔ آز چھُس نا بہٕ خۄش، مٲلِس اَنو نۄش، سہیلَس دِتُکھ ٹاس، مول ترٛاوَن ناس۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا درٛاکھ بے وفٲیی دوس؟ کیٛاہ حظ یہِ؟ او، ژےٚ بوٗزُتھ نا کِہیٖنۍ؟ نہ، مےٚ نَے بوٗز نہٕ کِہیٖنۍ۔ او، سہیل گوٚو نا شہیٖد صُبحٲے۔ ہے افسوٗس۔ نہ، مےٚ نَے بوٗزُے نہٕ، یہِ کِتھ کٔنۍ؟ او، سُہ نیوٗمُت کٔمۍ تام کالہٕ نا گرِ۔ تہٕ صُبحن وٕچھُکھ سُہ وۄنۍ، سُہ اوس ہوٚتۍ کھاہَس منٛز ترٛوومُت یِمو۔ ہاے افسوٗس، وٕچھ، سُہ اوس نا زیادٕ یہِ کران، ہم کیا چاہتے ہیں، ہم کیا چاہتے ہیں۔ سُہ اوس نا أمِس اوس زیادٕ، بوٗزتھا؟ اَوَے چھُ ژےٚ وَنان، روٗزِو پَتھ اَمہِ نِش۔ نو، وۄنۍ توتہِ یی زِ ہا توٚتام۔ نو، مےٚ ییٚلہِ نہٕ پَیی لٔج، مےٚ لٔجا خبر؟ مگر ژٕ نا چھُکھ کِہیٖنۍ، ژٕ ہا درٛاکھ بے وفٲیی۔ ہَتو، تَلو، ژٕ وَنَکھ بے وفا درٛاکھ۔ اچھا، تُل بیٚہہ، ہاں؟ بہٕ نیرَے۔ نیر ژٕ۔ وۄنۍ دیٛاناوَے ژےٚ تہِ پھوٗتِس ٹاس، بوٗزتھا؟ مےٚ چھُے وۄنۍ کھسان، وۄنۍ چھُے مےٚ پانَس تام۔ بہٕ دِمہٕ وۄنۍ کٲنٛسہِ تہِ ٹاس، مےٚ مہٕ کھٲلِو جہل۔ اے میانہِ خۄدایا، آز کیٛاہ پھسے، زٕ 10 لچھ رۄپیہِ بنے۔ شبنمس پیٚیہِ فون کرُن۔ ہیلو شبنم، زٕ پھسے، اوا، اوا۔ زٕ، مےٚ وٕچھ پانہٕ مکانس منٛز اژان۔ ژٕ کر کٲم، ژٕ سوز جلدی پونٛسہٕ، اکھ سوز پونٛسہٕ تہٕ بیٚیہِ کر کٲم، بیٚیہِ سوز یِم فوج ووج۔ اوا، مےٚ وٕچھ پننیو أچھو زٕ، أکِس چھُ لٲگِتھ پھٮ۪رن کرٛہُن ڈبہٕ دار، بیٚیِس چھُ بیٛاکھ رنٛگ لٲگِتھ دالچیٖن رنٛگ۔ اوا، اوا۔ ہے، پانہٕ ہسا وٕچھ مےٚ، جلدی سوز۔ تُل، تُل، بیٚہہ۔ أمۍ شبنمن دَپیٛاو، بہٕ چھَس پکان، وٕنہِ چھَنہٕ یہِ نٔنی۔ جلدی یِم ژَلن پتہٕ۔ آیکھا؟ اوا، آیس۔ پونٛسہٕ چھا برابر؟ برابر چھِ۔ ہُہ چھُنہ ہُہ مکان؟ اوا۔ أتھۍ منٛز چھِ۔ فوج ووج چھا سۭتۍ؟ اوا، سورُے، سورُے۔ پٔکِو، پٔکِو، پٔکِو۔ بہٕ نیرے، ہاں؟ اچھا، نیر تُلِو، ژٕ۔ نیٖرِو، مۄکلٲیِو تُہۍ پنٕنۍ کاروٲیی۔ اے خۄدایہِ، کٲمہ وٲمہ تہِ چھَنہٕ آز کِہیٖنۍ۔ تنٛگ آے۔ ہے، تھوٚد وۄتھ سا، تھوٚد وۄتھ سا۔ کیٛاہ سا دٔلیٖل؟ ہے، تاوَن ہسا پیوٚوُے۔ کیٛاہ سا چھِ؟ یَتھ گاڑِ منٛز چٲنۍ شُرۍ ٲسۍ نا سکوٗل، تَتھ سکوٗل گاڑِ گوٚو ایکسیڈنٹ۔ خۄدایا۔ سٲری بچے چٲنی شُرۍ تہِ گُزرے۔ ہے، بہٕ نیرے۔ تاوَن۔ ہے، یہِ چھُ تاونٕے۔ ہے، ہے خۄدایا، یہِ کیٛاہ کوٚرُتھ؟ ہے خۄدایا، مےٚ ہسا پَے مےٚ کٔر یہِ غلطی۔ پٔزۍ پٲٹھۍ بہٕ اوسُس دَپان مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ خۄدا صٲب چھُ اوسمُت وٕچھان، یَس نہٕ دُنیہِکۍ لُکھ وٕچھ، تَتھ وٕچھ خۄدا۔ یِمَے زٕ شُرۍ ٲسِم، یِہِنٛدِ خٲطرٕ اوسُس کَران۔ یِم تہِ روٗدۍ نہٕ۔ میون زِندٕ روزُن یا نہ روزُن وۄنۍ، یہِ چھِ کَتھ۔ تُہنٛزِ فرمٲیشہِ پٮ۪ٹھ سون یہِ نوٚو ویٖڈیو۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید، یہِ آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ آز چھِ أسۍ ایم کران 20,000 لایکن ہُنٛد، بیٚیہِ 4000 کومٮ۪نٛٹ کم سے کم، تہٕ بیٚیہِ شِیر۔ آ، اَڑٮ۪ن چھُ باسان شِیر کرُن گوٚو اپلوڈ کرُن۔ اپلوڈ چھُنہٕ کرُن کینٛہہ، ییٚمہِ ویٖڈیوٕچ لِنک چھِ نِنۍ، سۄ چھِ کرٕنۍ میسنجرس پٮ۪ٹھ شِیر، سۄ چھِ کرٕنۍ وٹساپس پٮ۪ٹھ شِیر۔ ییٚتہِ یوٚت تام ہیٚکِو تُہۍ واتنٲیِتھ، یوٗتاہ تۄہہِ ویٖڈیو کھسِوٕ پسنٛد، تیوٗتاہ توٚت توٚت واتنٲیِو تُہۍ یہِ۔ بیٚیہِ کٔرِو شِیر زیادٕ زیادٕ۔ باقٕے اللہ حافظ۔